सबक हमसाया किताब उर्दू जमात चौथी। चलो आज हम यही सबक पढ़ेंगे। हमसाया। असलम अपनी अम्मी के साथ घर में अकेला था। उसके पापा बाहर गए थे। रात को अचानक उसकी माँ बीमार हो गई। असलम तीसरी जमात में पढ़ता था। वो छोटा था, उसकी समझ में नहीं आ रहा था कि क्या करे। अम्मी दर्द से चीख रही थी। वो दौड़ के गौतम अंकल के पास गया। गौतम का मकान सामने था। उसने आवाज़ दी, गौतम अंकल, गौतम अंकल। गौतम जाग गया। वो बाहर आया और असलम से पूछा, बेटा क्या बात है? असलम ने कहा, अंकल पापा बाहर गए हैं और अम्मी अचानक बीमार हो गई है। समझ में नहीं आ रहा कि क्या करूं। गौतम ने कहा, घबराओ नहीं, सब ठीक हो जाएगा। उसने अंदर जाके अपनी बीवी को जगाया और उससे सारी बात बताई। गौतम असलम के साथ उसके घर आया। उसने असलम की अम्मी को सलाम किया और पूछा कि क्या तकलीफ़ है। उसने बताया कि दम घुट रहा है, सीने में तकलीफ़ है, सर भी चकरा रहा है। गौतम ने असलम से कहा, तुम अम्मी के पास रहो, मैं अभी आता हूँ। गौतम अपने एक और हमसाया अली मोहम्मद के पास गया। वो एक डॉक्टर था, उसको जगाया। डॉक्टर बाहर आया। वो गौतम को जानता था। उसने हैरान होते हुए पूछा, इतनी रात गए, आप कैसे आ गए? गौतम ने बताया, बॉबी की तबीयत अचानक ख़राब हो गई है। उसका दम घुट रहा है, सीने में तकलीफ़ है और सर भी चकरा रहा है। डॉक्टर ने कुछ दवाएं उठा ली और गौतम के साथ गया। गौतम जब अली मोहम्मद को असलम के ले गया तो अली मोहम्मद ने पूछा, ये तो आपका घर नहीं है? गौतम ने कहा, जी हाँ, ये मेरे हमसाया अकरम का घर है। वो यहाँ नहीं है, बाहर गया है, उसकी घरवाली बीमार है। गौतम अली मोहम्मद को घर के अंदर ले गया। असलम ने डॉक्टर अली मोहम्मद को देखा तो खुश हुआ। डॉक्टर ने असलम की उम्मी को देखा, इंजेक्शन दिया और दवा खिलाई। असलम की उम्मी की हालत बेहतर होने लगी। डॉक्टर ने कहा, बॉबी अब घबराने की कोई बात नहीं, लेकिन कल आप अस्पताल आके खुद का चेकअप ज़रूर कराए। हाँ, ये दवा 4 घंटे के बाद फिर लीजिए, मैं सुबह आके दोबारा देखूंगा। असलम ने डॉक्टर अंकल का शुक्रिया अदा किया। उसकी उम्मी अब आराम से सो रही थी। गौतम ने कहा, आपकी फ़ीस? डॉक्टर ने कहा, भाई साहब, अगर आप अपने हमसाए के लिए रात की नींद छोड़कर मेरे घर आ सकते हैं तो मैं भी अकरम का हमसाया हूँ। गौतम ने कहा, यह तो मेरा फ़र्ज़ है। अगर मैं बाहर गया होता और मेरी बीवी बीमार हो जाती तो क्या अकरम यही सब न करता? वैसे ये सब असलम का कारनामा है। बड़े अक्लमंद लड़का है। ये न बुलाता तो मुझे मालूम भी नहीं होता। असलम ने कहा, वाह अंकल वाह, आपको न बुला तो किससे बुलाता? रिश्तेदार तो सारे गांव में रहते हैं, यहाँ और कौन हो सकता है? गौतम, शाबाश बेटे। हमसाया अगर एक दूसरे के काम ना आए तो पड़ोस में रहने का क्या फ़ायदा। अब तो अम्मी को आराम करने दो। 4 घंटे के बाद इनको दवाई खिलाना मत भूलना। मैं डॉक्टर साहब को छोड़ कर आता हूँ। असलम उसके साथ दरवाजे तक आया। उसने उनका शुक्रिया अदा करके उन्हें सलाम किया और फिर दरवाज़ा बंद करके अंदर चला गया। हमसाया। हम गो अपनी साया गो परछाई। एक्चुअली हमसाय सत असल पट पकुन, हमसाय सुन ख्याल थाउन, यह सारे खुद बड़ इंसानियत। टट नबी सल्लल्लाहु अलैहि वसल्लम तश फरमोत कि पन्निस हमसाय सत पसियो पकान असल पट। हदीस में आमुत जिक्र कि हमसाय सत तिथ पट पकुन कि अगर हमसायस कुंड आच, ब्याख हमसाय गस अमिस कुंड नेबर कड़ुन। तो यह आमुत वन कि यूत हसा बासा मे बासा कि हमसायस मा पे पन्ने प्रॉपर्टी मज हिस्से पे दिन। यूत हसा फोकस हमसायस पे। इंसान गस प्रत कन सत असल पकुन
ہمسایہِ سۭتۍ تہِ گژھِ زیادٕ پانَس اَصٕل پَکُن کیٛازِکہِ یِژ پٲرۍ اِنسان پنٛنِس ہمسایَس سۭتۍ اَصٕل پٲٹھۍ آسہِ پَکان تیٚلہِ چھِ أمۍ سُنٛد ناو روزان زِندٕ روزان. اگر یہِ وۄپرَن سۭتۍ اَصٕل پٲٹھۍ آسہِ پَکان پنٛنٮ۪ن ہمسایَن سۭتۍ آسہِ نہٕ اَصٕل پٲٹھۍ پَکان کِہیٖنۍ أمِس آسان پَنٕنۍ ہمساے ناراض کیٛازِکہِ ہمسایہِ چھِ خٲر عیٖز تہٕ شَر عیٖز بکار یِوان. رِشتہٕ دارو کھۄتہٕ باقیو کھۄتہٕ چھُ پَنُن ہمسایی خٲر عیٖز تہٕ شر عیٖز بکار یِوان. أسۍ پَرو سبق. اسلم اپنی امی کے ساتھ گھر میں اکیلا تھا. اسلم چھُ اکھ بَچہٕ آسان یہِ چھُ آسان پننہِ ماجہِ سۭتۍ. أمۍ سُنٛد مول چھُ آسان گوٚمُت نٮ۪بر. اچانک پیٚیہِ أمِس مٲج بٮ۪مار. اسلم اوس تٔہنٛدی پٲٹھۍ 3مہِ کلاسس منٛز پران. واریاہ لۄکُٹ اوس یِژ پٲرۍ أمِس باسیٛو کہِ مٲج چھِ چک چیٖک کران أمِس پین مول چھُنہٕ اَتہِ کِہیٖنۍ مول چھُ نٮ۪برٕ. أمِس باسیٛو یہِ درٛاو راتھ کہِ ژینہِ گٹے درٛاو. اَتہِ اوس أمِس بیٛاکھ ہمساے نزدیٖک تَس اوس ناو گوتم. أمۍ دِژ أمِس آواز گوتم انکل گوتم انکل. یُتھُے یہِ آواز چھِ دِوان تہٕ أمۍ کھُلوو دروازٕ سُہ آو نٮ۪بر تہٕ بہٕ ووٚنُس بیٹا بات کیٛاہ بات ہے. اسلمن ووٚنُس انکل پاپا باہر گیا ہے. میون ڈیڈی میون پاپا ہسا چھُ نٮ۪بر گوٚمُت میون مول ہسا نٮ۪بر گوٚمُت. أمی ہسا کوٚرُن اچانک دوٗد تہٕ گوتم چھِ أمِس وَنان بیٹا گھبراو نہیں سب ٹھیٖک ہو جائے گا. تہٕ یہِ چھِ اژان گوتم چھِ پننہِ خانٛدارنہِ نِش اژان یہِ چھِ أمِس سٲرٕے دٔلیٖل وَنان. گوتم چھِ گژھان اسلم سُنٛد گرٕ تَتہِ چھِ أمِس تسٕنٛز ماجہِ کران سلام دَپان چھُس بابی کیٛاہ بات ہے. سُہ چھُس وَنان دم گُٹ رہا ہے سینے میں تکلیٖف ہے سر بھی چکرا رہا ہے. دوٚپمَس مےٚ چھُ باسان یہِ دم ہیوٗ سیٖنس منٛز چھِ مےٚ باسان دگ ہِش کَلس چھُ مےٚ باسان یہِ گیوٗر ہیوٗ دود ہیوٗ. گوتم نے اسلم سے کہا تم امی کے پاس رہو. گوتم چھِ وَنان أمِس بَچس بیٹا آپ اپنی ممی کے پاس رہو میں ابھی آتا ہوں. گوتم چھِ ییٖتِس کالس گژھان اَتہِ چھِ آسان علی محمد اکھ ڈاکٹر اکھ سُہ چھِ أمِس وَنان سُہ چھِ أمِس ٹھُک دِوان. ڈاکٹر چھِ نٮ۪بر نیران وَنان چھُس بھائی بات کیٛاہ ہے. دوٚپنَس بابی تسٕنٛز حالات ہسا چھِ خراب تسُنٛد صحت چھُنہٕ ٹھیٖک کِہیٖنۍ تَس چھُ دم ہیوٗ سیٖنس منٛز دگ کَلس منٛز دود. ڈاکٹرن تُل دوا سۭتۍ تہٕ درٛاو گوتمس سۭتۍ. گوتم ییٚلہِ پکان پکان چھِ تہٕ ییٚلہِ ڈاکٹر صٲب نیوٗن سۭتۍ تہٕ ڈاکٹر صٲب چھُس وَنان بھائی یہ آپ کا گھر نہیں ہے. دوٚپنَس نہیں بھائی ہاں ٹھیک ہے یہ آپ میرا گھر نہیں ہے میرے ہمسایہ کا گھر ہے. گوتم علی محمد کو گھر کے اندر لے گیا. اسلم نے ڈاکٹر علی محمد کو دیکھا تو خوش ہوا. ییٚلہِ اسلمن وٕچھ ڈاکٹر تہٕ سُہ گوٚو واریاہ خۄش. تٔمۍ کٔر ڈاکٹر صٲبن وٕچھ أمۍ سٕنٛز ماجہِ اِنجکشن کوٚرنَس بیٚیہِ کھیونونَس دوا تَس لٔج حالات ٹھیٖک گژھنہِ دگہِ پین لٔگِس ٹھیٖک گژھنہِ. بابی اب گھبرانے کی کوئی بات نہیں ہے. دوٚپنَس وۄنۍ ٹھیٖک مگر صُبحس ییٖزِ ہسپتال تَتہِ کرو چیک اپ تہٕ بیٚیہِ وٕچھو بیٚیہِ ما کُنہِ چیٖزٕچ ما پیٚیہِ ذُکر ضروٗری. اسلم نے ڈاکٹر انکل کا شُکریہ ادا کیا. اس کی امی اب آرام سے سور. اسلم یُس لۄکُٹُے بچہٕ اوس 3مہِ جمٲژ ہُنٛد یہِ چھُ ڈاکٹر صٲبُن شُکریہ کران. دوٚپنَس گوتم نے کہا آپ کی فیٖس. گوتم چھُ وَنان ڈاکٹر صٲبس وۄنۍ کیٛاہ چھِ ژٕ فیٖس کوٗتاہ چھُ دیُن. مگر ڈاکٹر صٲب چھِ أمِس وَنان اگر ژٕ پننِس ہمسایس خٲطرٕ راتٕچ نِندٕر ترٛٲوٕتھ بہٕ تہِ چھُس أمِس ہمساے کیٛاہ میون فرض چھُنہ أمِس واتُن تہٕ فیٖس کَتیُک گوٚو پوٚت. تُہۍ وٕچھِو ڈاکٹر کیُتھ گژھِ آسُن مگر آزٕکۍ ڈاکٹر کِتھ چھِ آسان تِمن گژھِ گۄڈٕنیتھٕے فیٖس آسُن. تُہۍ وٕچھِو اگر ہمساے ڈاکٹر آسہِ سُہ تہِ چھِ وَنان گۄڈٕ دِ سا فیٖس. تُہۍ وٕچھِو ڈاکٹر کِتھ چھِ آزٕکۍ آسان. تہٕ مگر اَتٮ۪تھ گژھِ چاہے ہمساے ٲسۍتن یا کانٛہہ ضروٗرت منٛد ٲسۍتن یا کانٛہہ حاجت منٛد ٲسۍتن کُنہِ ساتہٕ چھِنہٕ پونٛسہٕ آسان کِہیٖنۍ. ڈاکٹر صٲبن گژھِ یہِ پَزُن کہِ کُنہِ ساتہٕ چاہے ہمساے ٲسۍتن یا کانٛہہ وۄپر ٲسۍتن یا کانٛہہ سُہ طبقہٕ ٲسۍتن یَس نہٕ پونٛسہٕ آسہِ کِہیٖنۍ فیٖس چھُنہٕ ضروٗری کِہیٖنۍ گۄڈٕ چھُ اِنسان سُنٛد زُو بچاوُن. گوتم نے کہا یہ تو میرا فرض ہے اگر میں باہر گیا ہوتا اور میری بیوی. گوتم چھُس وَنان ہے نہ یہِ چھُ میون فرض اگر بٕے آسہٕ ہا نٮ۪بر گوٚمُت میٲنۍ خانٛداری آسہِ بٮ۪مار پیوٚمُت اکرم کرِ نا یی سُہ تہِ کرے یی.
تو ویسے یُس اسلم اوس یہِ اوس واریاہ عقل مند بَچہِ اگر نہٕ یہِ وَنہِ اگر نہٕ یہِ مےٚ نِش یہِ کینٛہہ مےٚ کَتہِ لَگہِ پَتہ أمۍ سٕنٛز مٲج کَرے راتَس دَگہِ سۭتۍ ٹنٛگ أمۍ ووٚن کہِ ییٚلہِ زیادٕ دگ کَرے سُہ ہیٚکہِ مٔرِتھ تہِ اسلم نے کہا وہ انکل آپ کو نہ بُلاتا تو کس سے بُلاتا اسلم یُس یہِ لۄکُٹ چھُ بَچہِ چھِ وَنان وہ انکل آپ کو نہ بُلاتا تو کس سے بُلاتا ییٚلہِ نہٕ بہٕ ژےٚ آلو کَرٕہا تیٚلہِ کَس کَرٕ آلو کیٛازِکہِ تَوَے چھُ آمُت زیادٕ ہمسایَس پٮ۪ٹھ فوکَس دِنہٕ کیٛازِکہِ ہمسایہِ چھِ یِوان خٲرٕز تہِ بکار ہمسایہِ چھِ یِوان شَرٕز تہِ بکار ہمسایَس سۭتۍ گژھِ اَصٕل پٲٹھۍ پَکُن ہمسایہِ سۭتۍ گژھِ محبت تھاوُن ہمسایَس سۭتۍ گژھِ تعلق تھاوُن ٹھیٖک اگر کانٛہہ ہمساے زَرٮ۪ر آسہِ واتناوان یورٕ گژھِ نہٕ تَس واپَس زَرٮ۪ر واتناوُن یورٕ گژھِ نہٕ تَس واپَس نۄقصان واتناوُن کِہیٖنۍ تہٕ ٹٲٹھۍ نبی صلی اللہ علیہ وسلم تہِ چھُ ووٚنمُت اگر ہسا کانٛہہ تۄہہِ اِنسان زَرٮ۪ر آسہِ واتناوُن یورٕ ہسا گژھِ نہٕ واپَس زَرٮ۪ر واتناوُن کِہیٖنۍ یورٕ گژھِ یُن اَصٕل پٲٹھۍ پیش تہٕ پَتہٕ ہسا چھِس تَس فِکرِ تَران کہِ بٕے چھُس غلط یہاں اور کو گوتم شاباش بیٹے شاباش ہمسایہ اگر ایک دوسرے کے کام نہ آئے تو پڑوس میں رہنے کا کیا فائدہ ییٚلہِ نہٕ ہمساے اکھ أکِس بکار یِنہٕ کِہیٖنۍ ییٚلہِ نہٕ اکھ أکِس تیٚلہِ کیٛاہ چھُ ہمسایہِ دٲری ہُنٛد فٲیدٕ اِنسان چھِ ہمسایہِ دٲری ہُنٛد یِہوٚے فٲیدٕ کہِ ہمساے چھِ اکھ أکِس سۭتۍ بکار یِوان کینٛہہ لوٗکھ چھِ دَپان کہِ أسۍ ہسا بیٚہمو سیپریٹ لونلی کُنہِ جایہِ دوٗر گژھو بیٚہنہِ ییٚتہِ نہٕ کٲنٛسہِ ہُنٛد ییٚتہِ نہٕ یہِ شور آسہِ کِہیٖنۍ مگر مےٚ چھِ باسان تِم چھِ غلط اصلی چھِ محلَس منٛز ہمساین منٛز بِہُن کُنہِ ساتہٕ چھِ نرم تہِ آسان کُنہِ ساتہٕ شرارت تہِ آسان ہمسایَس سۭتۍ چھِ مگر سُہ شرارت گژھِ نظر انداز کَرُن تہٕ پنٛنِس ہمسایَس سۭتۍ گژھِ اَصٕل پٲٹھۍ پَکُن اب تو امی کو آرام کرنے دو 4 گھنٹے کے بعد ان کو دوائی کھلانا مت بولنا میں ڈاکٹر صاحب کو چھوڑ کر آتا ہوں یہِ چھِ وَنان أمِس ژٕ بیٚہہ پنٛنہِ ماجہِ نِش ماجہِ دِ ژٕ نیٚنٛدٕر کرنہٕ تہٕ بہٕ ترٛاوَے ڈاکٹر صٲب گرِ پنٛنہِ اسلم اس کے ساتھ دروازے تک آیا اس نے ان کا شکریہ ادا کر کے انہیں سلام کیا اور پھر دروازہ بند کر کے اندر چلا گیا تو کوٚرُن شُکریہ وُکریہ ہم درٛاے نٮ۪بر تہٕ پَنُن دروازٕ کوٚرُن بنٛد تہٕ بیوٗٹھ پنٛنہِ ماجہِ نِش ہمسائے گو پڑوسی دم گھٹنا گو سانس رکنا کارنامہ گو قابل تعریف کام پڑوسی گو نزدیک میں رہنے والا عقل مند گو دانا چیک اپ گو جانچ انکل گو چاچا ہمساے سُنٛد حق چھُ آمُت واریاہ جایَن کہِ ہمساے سۭتۍ ٲسِو تُہۍ پَکان اَصٕل پٲٹھۍ ہمساے سُنٛد حق ما سا ٲسِو کھٮ۪وان ہمسایَس سۭتۍ ٲسِو سا اَصٕل پٲٹھۍ پَکان أمِس سۭتۍ ٲسِو تعلق تھاوان آزٕکۍ ماڈٲرٕن لوٗکھ چھِ وَنان کہِ دوٗر بیٚہمو کُنہِ جایہِ ییٚتٮ۪ن نہٕ کٲنٛسہِ ہٕنٛز شورٕے آسہِ ییٚتٮ۪ن نہٕ کٲنٛسہِ ہُنٛد کٲنٛسہِ سۭتۍ یہِ چَکچَکٕے آسہِ مگر چھِنہٕ ٹھیٖک کینٛہہ بہتر چھُ سُہ اِنسان یُس پنٛنٮ۪ن ہمساین سۭتۍ بیٚہہِ گوٚو نرمی گرمی چھِ آسان کُنہِ ساتہٕ شرارت تہِ آسان کُنہِ ساتہٕ کینٛہہ چیٖز تہِ آسان سُہ شرارت سُہ گوٚژھ نظر انداز گژھِ کَرُن پنٛنِس ہمسایَس سۭتۍ گژھِ اَصٕل پَکُن تِمن سۭتۍ گژھِ تعلق تھاوُن اَصٕل پٲٹھۍ تُہۍ وٕچھِو کُنہِ ساتہٕ چھِ آسان شَر چھِ آسان غم چھِ آسان یا خوشی چھِ آسان یِہوٚے ہمساے چھِ یِوان اکار تہٕ بکار تہٕ ہم گوٚو اپنی سایہ گوٚو پرچھایی اپنی ہمساے گوٚو پَنٕنۍ ژھاے ییٚلہِ گوٚو کہِ یِژ پھِر بہٕ اَصٕل پٲٹھۍ آسہٕ پَکان ہمسایَس سۭتۍ ہمساے تہِ پَکہِ مےٚ سۭتۍ اَصٕل